स्कूल में एज एन टीचर गया सिंस फ्रॉम 2012 एंड रिसेंटली जब से कोविड 19 स्टार्ट हो गया तब से घर पे अभी मतलब घर पे बैठ के अभी काम कर रहा हूँ रियलिस्टिक पेंटिंग्स लाइक पोर्ट्रेट पेंटिंग्स जो मैं कर रहा था मतलब जो मेरा सब्जेक्ट है پینٹنگ بناوان بور چھ زیادٕ یِوان بور دُکانن ہِنٛدۍ بور چھُ دُنہیٖکۍ بچہٕ آسان شاٹ بناوان تِمن بچن مےٚ دوٚپ أمِس آسہِ یِہوے چاٹ بناوان کُنہِ جایہِ تہٕ یہِ اوس کُنہِ رایہِ تہٕ یِم چھِ أمِس کران زار پتہٕ اسہِ دِ فوٹو اکھ بنٲیِتھ ژٕ دوٚپُن کُس فوٹو دوٚپمَس ژےٚ چھِ بناوان یِتھ پٲٹھۍ غزس منٛز چھُنہ یِتھ پٲٹھۍ وٕنکیٚن جنٛگ چلان اتھ چھُ سُے فوٹو اوٚنُکھ مےٚ ونان پتہٕ کیٛاہ دوٚپُس سۄ دوٚپ مےٚ مسلے وۄنۍ چھُنہٕ ونان کٲنٛسی کینٛہہ ژےٚ چھُ بناوان فوٹو تہٕ أسۍ دِمے پونٛسہٕ اتھس پٮ۪ٹھ أمِس چھُ کانٛہہ تہِ وَنان یہِ چھُ بَناوان یَکدَم پرٛٮ۪تھ کٲنٛسہِ أکِس یہِ چھُ گوٚمُت یِہوے اگر مےٚ آسہِ ہا پَتہٕ أمِس چھُ یہِ بَناوان بہٕ دِمہٕ ہا أمِس زٕہٕنۍ بَناونَے وہ پیلسٹائنین لیڈی کا وہ فیس جس کی وہ گریفٹی کی تھی میں نے جس پہ وہ پنگا ہو گیا تھا جس میں وہ پولیس آ گئی تھی پھر میں اریسٹ ہو گیا تو اس دوران یہ تو میں نے کبھی ایکسپیکٹ کیا ہی نہیں تھا اپنی لائف میں کہ میرے ساتھ ایسا ہو جائے گا تو جب میں مجھے لاک اپ میں بند رکھا گیا تو وہاں پہ جو میں نے فیلنگس دیکھی ایکسپیرئنس جو میرا وہاں پہ رہا تو گھر آتے ہی میں نے سوچا کہ اس پہ کوئی کام کروں پینٹنگ آسہِ یِمن بچن فوٹو بنایہِ اَڑٮ۪ن چھُ پَتہٕ پونٛسہٕ تہِ رَٹٲنی یَتھ تَمام بَچہِ گژھان نہٕ سکوٗل چاٹ بَناوان یِہوے آسان راتَس دۄہَس أمِس چھِ نِندٕر گٔمٕژ راتَس آرام یہِ کَتہِ چھُ ٹنٛگان یہِ چھُ آسان یی کران راتَس دۄہَس أمِس چھا سکوٗلَن منٛز تہِ کَران کٲم یہِ چھُنہٕ کِہیٖنۍ أمِس